ژےٚ ما چھی شک، سہل کتھ چھے ژےٚ کٔرمٕژ؟ یِم چھِ قطعہ لۄکٕٹۍ لۄکٕٹۍ ترٛےٚ۔ تُہۍ بوٗزِو مےٚ کس چھُ یہِ ووٚنمُت۔ ژےٚ ما چھی شک، سہل کتھ چھے ژےٚ کٔرمٕژ؟ مُسلمان ملتس چھی دھوکہٕ دیُتمُت، سٮ۪ٹھاہ نادان زونُتھ ابنِ آدم، سٮ۪ٹھاہ نادان زونُتھ ابنِ آدم۔ دوٚپُتھ لوٗکن زِ مےٚ تہِ مٲنِو پیمبر۔ تۄہہِ تَریو پانہٕ فِکرِ بہٕ کَس چھُس وَنان، تَتھ لَگیو تۄہہِ مَزٕ بوزان بوزان۔ دوٚپُتھ لوٗکَن زِ مےٚ تہِ مٲنِو پیمبر، اما لوٗکھ چانہِ کھۄتہٕ چالاک زامٕتۍ۔ اما لوٗکھ چانہِ کھۄتہٕ چالاک زامٕتۍ، یِمو کوٚڑ ہَے دۄہَس منٛز اول وام۔ اما لوٗکھ چانہِ کھۄتہٕ چالاک زامٕتۍ، یِمو کوٚڑ ہَے دۄہَن منٛز اول وانٛگُن۔ ژےٚ ما چھی پَے، مےٚ أنۍ بَس لٔکرِ کھارا، گٔرِتھ شِہرِتھ بنووُتھ زن صندوٗقا، کِلیو سۭتۍ سُہ ٹھوسُتھ آنٛگنس منٛز، کرٛہُن کپرا ؤلِتھ کٔرتھس ژےٚ پوٗجا، دوٚپُتھ بیکل لُکن کعبے بنووُم۔ شُکریہ۔ از اول، از اول۔ مناسبتس پٮ۪ٹھ، از اول، ماشاء اللہ۔ ژےٚ ما چھی شک، سہل کتھ چھے ژےٚ کٔرمٕژ؟ مُسلمان ملتس چھی دھوکہٕ دیُتمُت، سٮ۪ٹھاہ نادان زونُتھ ابنِ آدم۔ دوٚپُتھ لوٗکن زِ مےٚ تہِ مٲنِو پیمبر، اما لوٗکھ چانہِ کھۄتہٕ چالاک زامٕتۍ، یِمو کوٚڑ ہَے دۄہن منٛز اول وانٛگُن۔ ژےٚ ما چھی پَے، مےٚ أنۍ بَس لٔکرِ کھارا، گٔرِتھ شِہرِتھ بنووُتھ زن صندوٗقا، کِلیو سۭتۍ سُہ ٹھوسُتھ آنٛگنس منٛز، کرٛہُن کپرا ؤلِتھ کٔرتھس ژےٚ پوٗجا، دوٚپُتھ بیکل لُکن کعبے بنووُم۔ وۄنۍ چھِ مےٚ أمِس ؤنمٕژ خاص کتھ۔ چیلنج کیٛاہ چھی کرُن تہٕ بہٕ تہِ مانَے۔ کیٛاہ چھی کرُن؟ بہٕ تہِ مانَے۔ کرُن چھُو وۄنۍ گرے تۄہہِ حج تہٕ کٔرۍتو۔ شُکریہ، شُکریہ، شُکریہ۔ شُکریہ۔ کرُن چھُو وۄنۍ گرے تۄہہِ حج تہٕ کٔرۍتو، مکے معظم واتنہٕ برونٛٹھ مٔرۍتو۔ سبحان اللہ۔ سبحان اللہ۔ کرُن چھُو وۄنۍ گرے تۄہہِ حج تہٕ کٔرۍتو، مکے معظم واتنہٕ برونٛٹھ مٔرۍتو، مگر شیطان مارُن چھی ضروٗری۔ مگر شیطان مارُن چھی ضروٗری۔ ژٕ کرناو پٲٹھۍ پانس سنٛگہٕ بٲری۔ مگر شیطان مارُن چھی ضروٗری۔ ژٕ کرناو پٲٹھۍ پانس سنٛگہٕ بٲری۔ مُسلمان نتہٕ ژےٚ کڑنَے تان صُبحٲے۔ مُسلمان نتہٕ ژےٚ کڑنَے تان صُبحٲے۔ بس ٲخری بند امیُک تہٕ أسۍ واتو نتیٖجس۔ بہٕ کرٕ یُتُے عرض بس۔ اگر وۄنۍ چون کانٛہہ دعویٰ تہِ مانو، ژٕ چھُکھ وَنان مےٚ بنوومو کعبہٕ، اَتھ گژھنو 7 دۄہ، 7 دۄہ لگنو اَتہِ۔ اگر نہٕ ہور گٔژھِو حج کرنہِ، توتہِ عمرہ تہِ کٔرِو۔ اگر وۄنۍ چون کانٛہہ دعویٰ تہِ مانو، مےٚ چھُ أمِس وۄنۍ چیلنج دیُتمُت۔ اگر وۄنۍ چون کانٛہہ دعویٰ تہِ مانو، ژٕ کر ووت عالمس منٛز نامہِ نٲمی۔ ژٕ کر ووت عالمس منٛز نامہِ نٲمی، دۄہس راتس کرے پانے غۄلٲمی۔ بہٕ چھُس ونان بہٕ روزے نوکر، مگر اکھ کٲم چھے کرٕنۍ، بہٕ تہِ مانے تیٚلہِ۔ اگر وۄنۍ چون کانٛہہ دعویٰ تہِ مانو، ژٕ کر ووت عالمس منٛز نامہِ نٲمی، دۄہس راتس کرے پانے غۄلٲمی۔ سبحان اللہ۔